دَپان، "کھَر وَنَے زٲجنَس بہٕ کھارَن، نَرٕ تیٚنٛگُل کۭتیٛاہ مےٚ پیٚیے، نَرٕ تیٚنٛگَل مےٚ کۭتیٛاہ پیٚیے۔" اَتٮ۪تھ وَنہٕ بہٕ تۄہہِ، دَپان، ییٚلہِ ہسا بہٕ أمۍ اَتھ پنٛنِس منصبَس منٛز وولنَس، یُس مےٚ أمۍ منصب دیُت، دَپان، بہٕ ہسا دوٚدُس تِتھ کٔنۍ، یِتھ کٔنۍ کھارٕ وانَس منٛز کُس نارٕ تیٚنٛگُل چھُ آسان۔ دَپان، "کھارٕ وانَے زٲجنَس بہٕ کھارَن۔" کھار کَس ووٚن أمۍ اَتٮ۪تھ؟ یہِ وَنان اَتِس پنٛنِس مُرشِدَس کُن۔ دَپان، "کھارٕ وانَے بہٕ زٲجنَس کھارَن، نارٕ تیٚنٛگَل کۭتیٛاہ مےٚ پیٚیے۔" ہاں؟ پَرٕ دَبنٕے سیٖنہٕ چھُس داران، بالہٕ یارَن ترٛٲونَس بہٕ تَے۔ دَپان، ہٲدیَن بوٚرُس قٲدے سنگیٖنَس۔ ہٲدی کَس ووٚن أمۍ اَتہِ نَسَن؟ پیٖرِ کٲمِلَس۔ بہٕ تارٕ تۄہہِ یِتھَے کٔنۍ کَتھ فِکرِ۔ دَپان، ہٲدیَن بوٚرنَس قٲدِ سنگیٖنَس، ٲدۍ ٲدی کوٚرنَس رام۔ دَپان، بہٕ ہسا کوٚرُس تٔمۍ ٲدۍ ٲدی رام، مگر کَتھ بٔرِتھ؟ قٲدِ سنگیٖنَس۔ گوٚو، أمِس طٲلبَس گژھِ تَرُن فِکرِ یہِ، یُس مےٚ یہِ پیٖرَن کَتھ دِژ، یہِ نہ چھَنہٕ لۄچی کَتھا، یہِ چھُ باضٲبطہٕ قٲدِ سنگیٖن کَڑُن، اگر أمِس تَرِ فِکرِ کہِ یہِ چھُ کیٛاہ۔ أتی وَنان خالہٕ صٲب، دَپان، "ہٲدیَن بوٚرنَس قٲدے سنگیٖنَس، ٲدۍ ٲدی کوٚرنَس رام، شٲدۍ بٲگرا آم غمگیٖنَس۔" ناظرین۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ سب سے پہلے درود پاک، اللہم صل علی محمد النبی الامی وعلی آلہ وسلم تسلیما۔ جی، اس وقت ہم اجس بانڈی پورہ میں ہیں، یہاں پر زیارت شریف ہے خالہ صاحب کی، المعروف خالہ شان رحمۃ اللہ علیہ کی۔ آج ہم پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں ان کی حالات زندگی کے بارے میں جاننے کی۔ یہ آپ دیکھ سکتے ہو، سامنے زیارت شریف ہے اور اسی کے ساتھ یہاں پر قبرستان بھی ہے۔ آج اس وقت یہاں پر صوفی محفل بھی چل رہی ہے۔ آج ہے عرس مبارک بھی ان کا۔ جی، آئیے اندر چلتے ہیں، پہلے زیارت کرتے ہیں، پھر انشاءاللہ کوشش کرتے ہیں ان کی حالات زندگی کے بارے میں جاننے کی۔ یہ آپ دیکھ سکتے ہو، سامنے لوگ بھی بہت آئے ہیں آج یہاں پر۔ اس وقت شام کا ٹائم ہے اور ابھی بھی یہاں پر لوگوں کا آنا جانا ہے۔ بہٕ دِلکی حال باوٕ رسولِ نازنینس، بہٕ مٕژرِ سیٖنہٕ ہاوٕ رسولِ نازنینس۔ ژٕ منٛز سال سٲری ژَلٮ۪م نہٕ زُر میون، یہِ گردن منٛز بہٕ ہاوٕ رسولِ نازنینس۔ بہٕ پٲرِ جاے تھاوٕ أچھن منٛز مالمیٖنہٕ، وَندَس لال پاے نازٕ رسولِ نازنینہٕ۔ اَسہِ بوزِ منٛز داد بیداد، کرے منٛز پوٗرٕ عرضی پیش تھاوٕ رسولِ نازنینہٕ۔ مےٚ کاسے آیینس منٛز بنے مُشکِل حال۔ مےٚ کاسے آیینس منٛز بنے سارٮ۪ن مُشکِل حال۔ ہے حلم دٲرِتھ روزو رسولِ نازنین، ہے کرم نظرا غریبس تلے۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو تہٕ بیٚیہِ تُہۍ کَتہِ چھُو روزان؟ مےٚ چھُ ناو اصلی بشیٖر احمد ڈار۔ بشیٖر احمد ڈار۔ قلمی ناو چھُ مےٚ بشیٖر اجسی۔ بشیٖر اجسی؟ بہٕ چھُس ییٚتی اجسُکُے روزَن وول، ییٚتھۍ خالہٕ صٲبنِسٕے گامَس منٛز روزان۔ بِلکُل۔ پیشہٕ کِنۍ روٗدُس بہٕ گورمنٹ مُلٲزِم۔ بِلکُل۔ گۄڈٕ گوس بہٕ تعینات J&K cultural academy منٛز، تَتہِ کٔر مےٚ 27 ؤرِین سٔروِس۔ کلچرل اکیڈمی منٛز۔ کلچرل اکیڈمی منٛز۔ تٔتھۍ دوران گوس بہٕ، اوس سیکرٹری اکھ اَسہِ، بلونت ٹھاکُر۔ جی۔ تٔمِس سۭتۍ، تَس روٗدُس بہٕ پٔرسنل اسسٹنٹ 4 ؤرِین سیکرٹریٹ۔ جناب۔ ییٖتِس کالَس تِم سیکرٹری روٗدۍ۔ پَتہٕ ییٚلہِ تِم گٔے، بہٕ آس بیٚیہِ واپَس کلچرل اکیڈمی۔ پَتہٕ روٗدُس بہٕ اَتہِ 2011س تام۔ 2011س منٛز کوٚرہَس بہٕ ٹرانسفر، کوٚرہَس 2008س منٛز Institute of Music and Fine Arts۔ یہِ Institute of Music and Fine Arts گوٚو ٹرانسفر یونیورسٹی۔ تہٕ گوس بہٕ تہِ ٹرانسفر أتھۍ سۭتۍ یونیورسٹی۔ یونیورسٹی منٛز دِتۍ مےٚ 11 ؤری تہٕ تَتی گوس بہٕ رِٹایَر۔ ٹھیٖک، ٹھیٖک۔ As section officer, as section officer. ٹھیٖک، ٹھیٖک۔ گوس بہٕ تَتی رِٹایَر۔ جناب۔ حضرت، اَسہِ ؤنۍ تو خالہٕ صٲبنِس بارَس منٛز۔ خالہٕ صٲب کَتِکۍ ٲسۍ روزَن وٲلۍ تہٕ بیٚیہِ کیٛاہ اوس یِمَن پَنُن ناو تہٕ کَمہِ ناوٕ سۭتۍ ٲسۍ یِم مشہوٗر؟ بہٕ وَنہٕ تۄہہِ، خالہٕ صٲبَس اوس اَصلی ناو عبدالخالق نجار۔ جناب۔ اِہِنٛدِس بابہٕ صٲبَس اوس ناو عبدالرزاق نجار۔ جناب۔ تہٕ ماجہِ ڈٮ۪کہٕ بَجہِ اوس یِمَن ناو جان دٮ۪د۔ خالہٕ صٲب پیٚیہِ پننہِ ماجہِ ڈٮ۪کہٕ بَجہِ تھَنہٕ 4 اپریل 1954س منٛز۔ 1954س منٛز۔ 1954س منٛز۔ خالہٕ صٲبَن کٔر پَتہٕ میٹرِکَس تام مقٲمی ہاے سکوٗلَس منٛز تعلیٖم حٲصِل۔ میٹرِک پاس کٔرِتھ روٗدۍ تِم کینٛژَس کالَس بیکار۔ مےٚ چھُ اَکھ شعر، چھُ مےٚ یِہُنٛد یاد، یِم ٲسۍ میٛٲنِس برادَرَس سۭتۍ وۄتھان بیٚہوان، بہٕ کِتھ کٔنۍ زانہٕ ہاکھ یِم؟ یِم ٲسۍ سون یِوان گژھان، بہٕ اوسُس پَران سِکِستھَس۔ شیٚیِمہِ ٲسِو تُہۍ اَمہِ دۄہ؟ بہٕ اوسُس سِکِستھَس پَران۔ تہٕ یِمو اوس میٹرِک کوٚرمُت۔ یہِ اوس میٛٲنِس برادَرَس سۭتۍ وۄتھان بیٚہوان، مگر یِم ٲسۍ دۄنوَے کَران شٲعری۔ توٚتام اوس نہٕ یِمَن صوفیتُک ٹَچ لَگان اَتھ شٲعری کینٛہہ، مگر اللہ تعالیٰ ہَن اوس یہِ کوٚرمُت ازلہٕ مقبوٗلٕے۔ کیٛازِ ازلہٕ مِلوَن ٲس یِمَن۔ یِمو کوٚر پَتہٕ کٲمہ، بہٕ وَنہٕ اَمہِ ساتُک شعر 1972ک۔ یِم ٲسۍ دۄنوَے بیکار۔ یِمو بَنوو اَکھ غزل اَکھ، اَمیُک شعر چھُ مےٚ اَکھ یاد۔ یُس یہِ میون برادر اوس، أمۍ اوس تھوٚومُت تخلص پانَس اَم فقیٖر۔ اَم فقیٖر۔ آ، ییٚمِس اوس خالہٕ صٲب چھان اوس تھاوان یہِ۔ خالہٕ صٲب چھان۔ آ۔ یِم ییٚلہِ بیکار روٗدۍ، پَتہٕ چھُ گژھان، کیٛاہ پَتہ یِمَن خۄدایَن بوزا تَمی ساتہٕ کِنہٕ کیٛاہ گوٚو؟ یِمو ووٚن اَکھ شعر، دوٚپُکھ، اَم فقیٖر ہٮ۪تھ بَنیو خٲلقَس، دۄنوَے یِکوَٹہٕ منٛگان مٲلکَس، یِروٕنۍ نایے اَسہِ دیُت تارَے، کر سون چارَے خۄدایا۔ اللہ تعالیٰ گوٚو ظٲہِر بوٗزِتھ، یِم لٔگۍ دۄنوَے، اَمہِ پَتہٕ کینٛہہ کال گٔژھتھٕے لٔگۍ یِم مُلٲزِم۔ خالہٕ صٲب لٔگۍ ویٹنری منٛز، ویٹنری اسسٹنٹ۔ میون برادر لوٚگ پوسٹ آفسَس منٛز پوسٹ مین۔ پَتہٕ گٔے تِم پوسٹ ماسٹر رِٹایَر۔ تہٕ خالہٕ صٲب گٔے لایِو سٹاک اسسٹنٹ اَتہِ پَتہٕ لاسٹَس پٮ۪ٹھ رِٹایَر۔ رِٹایَر۔ مگر خالہٕ صٲبَس گٔے ٹرانسفر اَتھ دوران، یہِ اوس گۄڈٕ باقین علاقن منٛز، اَتہِ پٮ۪ٹھ تٔرۍ یِم ارگام کُن۔ ارگام۔ حضرت خالہٕ صٲبَس کیٛاہ اوس پَنُن عیال؟ خالہٕ صٲبَس اوس عیال، أمِس چھِ ترٛےٚ نیٚچوۍ جناب۔ تہٕ ژور کورِ۔ اَتھ پٮ۪ٹھ وَژھ ترٛےٚ نکھٕ، وۄنۍ چھِ اَکھ۔ اَکھ چھِ بٔچی۔ بیٚیہِ چھُ دۄن لٔڑکَن کوٚر أمۍ تہٕ بیٚیہِ چھُس لٔڑکہٕ اَکھ وۄنۍ اَنہور۔ تِمَن چھِ وُنہِ بِلکُل، کَرنَے۔ بِلکُل حظ۔ تہٕ خالہٕ صٲبَس کیٛاہ ٲس ایج، یِم کر درٛاے ییٚمہِ دُنیا؟ خالہٕ صٲبَس ٲس ایج، یِم گٔے 67 وٕہٕرۍ۔ 67 وٕہٕرۍ۔ 67 وٕہٕرۍ۔ 67۔ آ، یِم درٛاے 4 فرؤری 2021 درٛاے ییٚمہِ دُنیاہہِ۔ حضرت خالہٕ صٲبُن ؤنۍ تو اَسہِ، یِمَن کر گوٚو ییٚمہِ وَتہِ ہُنٛد شوق تہٕ اَمہِ دۄہ کیٛاہ ایجا ٲس یِمَن؟ خالہٕ صٲب اوس بیسِکلی ازلہٕ مقبوٗل آسان کانٛہہ۔ یِمن ٲس اتھ سۭتۍ لٲے خۄش جان۔ مےٚ ووٚن تۄہہِ، بہٕ اوسُس پرٕنۍ، أسۍ ٲسۍ ڈراماہن منٛز کران کٲم، پتہٕ ٲسۍ أمِس ہٮ۪وان کانٛہہ کانٛہہ شعر، یہِ اوس توٚتام مزاحیہ شٲعری کران۔ اللہ تعالیٰ ہن کٔر یِمن یِژھ رضا، ییٚلہِ ارگام گٔے یِم ٹرانسفر، گۄڈٕ ٲسۍ یِم بانڈی پورہ کُن گٔے یِم، پیٖر ژھونٛڈ یِمو رہبر۔ یِم گٔے شعبان صٲبہِ کۄننَس نِش۔ شعبان صٲبہِ کۄنن اوس صوفی بُزرگ کۄننُک۔ یِمن نِش بیٖٹھۍ یِم کینٛہہ کالا، یِمن باسیو نہٕ اَتہِ تیُتھ حِسابا پانَس منٛز کینٛہہ، پَنٕنۍ برابر۔ اَتہِ آیہِ یِم ارگام ٹرانسفر آیہِ یِم۔ اَکہِ جایہِ پٮ۪ٹھ آیہِ بیٚکِس جایہِ ٹرانسفر۔ اَتہِ گوٚو یِمن مُلاقات حضرت لال صٲب ارگٲمِس سۭتۍ رحمتہ اللہ علیہ۔ ییٚلہِ یِمن سۭتۍ مُلاقات گوٚو تہٕ یِمن لوٚگ یُن گژھُن اور۔ یِنس گژھنس دوران گنے یِمن ماے پیٖر کرنٕچ۔ ٹھیٖک۔ تہٕ یِمو کٔر عرضی پننِس پیٖر کٲملس، یِمو کٔر یِمن سۭتۍ دستہِ بیعت۔ تہٕ اَمہِ دۄہ کیٛاہ ٲس یِمن ایج لگ بگ؟ اَمہِ دۄہ آسہِ یِمن ایج یِہے 30 وُہُر آسہِ۔ 30 وُہُر چھُ یِمو کوٚرمُت پنُن یہِ 30 وُہُر، آ، بِلکُل۔ 30 وُہُر تام آسہِ۔ تہٕ خالہٕ صٲب کتھ لاینہِ سۭتۍ ٲسۍ تھاوان تعلق؟ کیٛاہ سلسلہٕ اوس یِمن؟ سلسلہٕ اوس یِمن قٲدری سلسلہٕ، یُس یِمن یِہنٛدِس مُرشِد پاکس اوس۔ ٹھیٖک، ٹھیٖک۔ قادری سلسلس سۭتۍ۔ یِمن اوس سلسلہٕ قادری۔ مطلب، یُس وۄنۍ یِہنٛدٮ۪ن مُرشِدن ہُنٛد، تِم ٲسۍ دۄن سلسلن سۭتۍ۔ دۄن سلسلن۔ تتھ منٛز چھُ، بہٕ ونہٕ تۄہہِ ییٚتی، شجرِ نسبہٕ تل چھُ ننان اَسہِ، یِمن اوس زٕ سلسلہٕ۔ یِہنٛدِس مُرشِدس، تٔتھۍ سلسلس اندر ٲسۍ یِم خالہٕ صٲب تہِ پکان۔ بہرحال، بہٕ ونہٕ تۄہہِ یِتھَے کٔنۍ، مثلاً، أکِس سلسلس سۭتۍ ٲسۍ سُلہٕ صٲبہِ سٕہہ یار۔ سُلہٕ صٲبہِ؟ مہد صٲبہِ ٹاکٕنۍ۔ سُلہٕ صٲبہِ سٕہہ یار اوس۔ سٕہہ یار۔ آ، یِم ٲسۍ سرینگرے روزان۔ مہد صٲب ٹاکٕنۍ ٲسۍ ٹاکٕنہِ روزان۔ ٹھیٖک۔ اسد صٲب پرے اوس۔ یہِ حظ یہِ شعبان صٲب سولُر اوس۔ یہِ حظ یہِ أتھۍ سلسلس سۭتۍ سۭتۍ ٲسۍ یِم۔ ٹھیٖک، ٹھیٖک۔ تہٕ یِہُنٛد، مطلب، یِم ٲسۍ لالہٕ صٲبٕنۍ مُرشِد۔ لالہٕ صٲبُن طٲلب گٔیو پتہٕ خالہٕ صٲب چھان۔ کۭتِس ٹایمس روٗدۍ یِم ییٚمِس سۭتۍ حظ؟ یِم کیٛاہ حظ روٗدۍ لگ بگ 35 ؤرین۔ بِلکُل۔ یوٚتام لالہٕ صٲب ییٚمہِ دُنیا درٛاے۔ تسٕنٛزِ کتھِ ٲسۍ یِم لول بران، سُے نیشنٲو یِمو پننٮ۪ن شعرن منٛز بٔر یِمو، تہٕ تِمے شعر وۄنۍ ییٚلہِ یِمن یہِ پنُن وۄندٕ بٔرِتھ آو، پتہٕ چھُ أمِس شٲعرس گژھان اکھ چیٖز، ییٚلہِ یہِ أنٛدرٕ لاو چھُ یِوان پھٹنس، یہِ چھُ نیران نٮ۪بر۔ صوٗفی شٲعر۔ صوٗفی شٲعر حظ، بِلکُل۔ یِمو چھِ لیکھمٕتۍ لگ بگ 600 غزل آسان۔ 600 غزل۔ تتھ پٮ۪ٹھ چھِ مے کٔرمٕژ کمپوزِنگ دۄن کِتابن، یتھ منٛز مےٚ 200 پیج چھِ یِہنٛدۍ لیکھمٕتۍ، لگ بگ 150 غزل، 300 غزل آسان مے لیکھمٕتۍ۔ امہِ برونٛٹھ چھُ اکھ کِتاب یِہنٛز، یہِ حظ یہِ، تتھ چھُ امداد کوٚرمُت cultural academy, J and K cultural academy ٲس دِوان گرانٹ اِن ایڈ صوٗفی شٲعرس۔ یِم ٲسۍ دِوان 75% چھاپنہٕ خٲطرٕ، 25% اوس دِوان صوٗفی شٲعر تتھ پنُن۔ ییٚلہِ یہِ کِتاب اَنے چھٲپِتھ، 75% پونٛسہٕ اوس دِوان کلچرل اکیڈمی۔ أکِس کِتابہِ چھُ یِمن تتھ، کیٛازِ أکِس دۄن کِتابن چھُ یِمن میوٗلمُت، مۄختہٕ مالہِ تہٕ بیٚیہِ چھُ یہِ گنجہِ اسرار۔ اتھ چھِ کٔرمٕژ مٲلی معاونت کلچرل اکیڈمی۔ تہٕ پتہٕ چھٲپ یِمو یہِ۔ یِمن چھُ وۄنۍ مۄختہٕ مال چھِ یِمن زٕ، حصے اول، حصے دوم۔ تمہِ پتہٕ چھپے یہِ گنجہِ اسرار۔ گنجہِ اسرار۔ گنجہِ اسرارس تہِ چھِ مٲلی مدد کوٚرمُت کلچرل اکیڈمی، تہٕ مۄختہٕ مالہِ گۄڈٕنِکِس حصس تہِ چھُ کوٚرمُت مٲلی مدد کلچرل اکیڈمی۔ یِتھَے کٔنۍ آیہِ یِہٕنٛزٕ کِتابہٕ، یِم ترٛےٚ بارسَس درٛایہِ بازر۔ یِہِنٛدۍ کلام چھِ ریڈیوَس تہِ نشر گژھان، دوٗردرشنَس تہِ نشر گژھان۔ حضرت، تُہُنٛد یُن گژھُن آسہِ ہے روزان خالہٕ صٲبَس نِش۔ آ، بِلکُل۔ تہٕ تۄہہِ کانٛہہ واقعہ وٕچھمُت، بوٗزمُت یا آ، بہٕ وَنہٕ تۄہہِ۔ یا یَتھ أسۍ کراماتا وَنو۔ بہٕ وَنہٕ تۄہہِ کرامات یِہٕنٛز اَکھ۔ ییٚتہِ اوس بۄٹھِ پٮ۪ٹھ یِوان، سُہ چھُ أمِس طٲلب، سُہ لٔڑکی، تَس چھُ ناو حمیٖدہ جی۔ تَسٕنٛدِس خانٛدارَس اوس ناو شبیٖر احمد۔ شبیٖر احمد تہِ چھُ آز ییٚتھۍ۔ شبیٖر احمدَس گوٚو ایٚکسِڈٮ۪نٛٹ، بۄٹھِ وَسان وَسان۔ أمِس ترٛایَکھ نہٕ زنٛگَن پَتہٕ یہِ پِنہٕ۔ یہِ اوس نہٕ ہٮ۪کان پٔکِتھ۔ اورٕ آو یہِ، تِم سِٹکہٕ آسہٕ أمِس تھایمَژٕ ڈاکٹرَن۔ یہِ کھوٚت سِٹکہٕ ڈَکھوان ڈَکھوان ووت خالہٕ صٲبَس نِش۔ اَتہِ کوٚر یِمو وَدنا رِونا، پَتہٕ چھُ آسان نظرِ کَرُن۔ خالہٕ صٲبَن ووٚن أمۍ سٕنٛدِ خانٛدارِ، أمِس چھُنہٕ کِہیٖنۍ پَرواے، نظرِ نیازا کٔرِو کینٛہہ۔ یِم سِٹکہٕ تُلۍ ژٕ یورٕ اَتھَس کٮ۪تھ أمۍ سٕنٛز یِم لورِ، یِم دیٖزٮ۪ن أمِس اَتھِ، یہِ پَکہِ پانَے۔ یِمو دیُت أمِس دۄیہِ خٲر، یہِ نفر درٛاو یورٕ پانَے۔ اللہ تعالیٰ سُنٛد کَرُن اوس، تَتہِ پٮ۪ٹھ تُج نہٕ تٔمۍ لور، سُہ چھُ چلاوان بیٚیہِ سومو۔ سُہ چھُ کینٛہہ وارٕ کارٕ، تُہۍ وٕچھِو ییٚتہِ، اگر تُہۍ ؤنِو بہٕ اَنَن یور، سُہ چھُ جوان۔ تۄہہِ گژھِ تَمہِ سۭتۍ یہِ عیاں، کہِ یہِ چھا پوٚز کِنہٕ نہ۔ اگر تُہۍ ؤنِو۔ شبیٖر احمد چھُ تَس ناو، شبیٖر احمد ریشی۔ ٹھیٖک، ٹھیٖک۔ تَس چھُ یِمَن دۄنوٕنی زنٛگَن ترٛٲیِتھ یِم پِنہٕ، تہٕ سُہ ووٚتھ پَتہٕ یورٕ پَکان پَکان بغٲر لورِ۔ ٹھیٖک۔ یہِ چھِ کرامت۔ یہِ چھِ اَکھ کرامت۔ بیٚیہِ کانٛہہ واقعہ اَمہِ وَرٲے؟ بیٚیہِ چھُ بیٛاکھ، مطلب، واریاہ ٲسۍ تِم تہِ یِوان، یِمَن یِہِنٛدِ سۭتۍ بَچہِ بَنیو، یِمَن نہٕ بَچہِ کِہیٖنۍ۔ اولاد سوٗد اللہ تعالیٰ ہَن۔ اَکھ زٕ کیس چھِ تِم تہِ، مگر ناو چھِنہٕ مےٚ وٕنکٮ۪ن پٮ۪وان یاد کینٛہہ۔ حٲجِن سایڈٕ چھُ اَکھ، تَس تہِ اوس نہٕ بَچہِ کِہیٖنۍ۔ یِتھَے کٔنۍ اوس بیٛاکھ تہِ، أمِس نِش یِوان بیٛاکھ نفر، تَس تہِ اوس نہٕ بَچہِ کینٛہہ۔ واریاہَن ٲسۍ، مطلب، فٲض میلان ییٚتہِ۔ بِلکُل۔ ییٚتہِ ٲسۍ گژھان فیض یاب۔ صحیح۔ مطلب، دعاے خٲر اوس یہِ دِوان پنٛنہِ طور، پَتہٕ چھُ اللہ تعالیٰ ہَس تام، بنٛدٕ سٕنٛز چھِ آسان کوٗشِش، اللہ تعالیٰ چھُ پَتہٕ پانَے تِژھٕے وَتھ ہاوان ہُمِس تہِ تہٕ یَس اعتقاد آسہِ، بوٚڑ چھُ اعتقاد۔ حضرت، أمِس کۭتیٛاہ ٲسۍ خالہٕ صٲبَس پَنٕنۍ طٲلب؟ لگ بگ آسان 300، 300 تام، 300 طٲلب۔ تہٕ وٕنکیٚنَس تِم یور واتان؟ وٕنکیٚن یِوان، أکیٛاہ یَتھ منٛز یُس یہِ، مطلب، وٕنکیٚن اَسہِ پروگرام چھُ چلان، ییٚتہِ آسہِ وٕنکیٚن طٲلبو منٛز طٲلبَس 150، تِمو 300 منٛز لگ بگ، یِم یَتھ پروگرامَس منٛز وٕنکیٚن شرکت کران چھِ، یِمن یَس تہٕ پَس۔ عُرسہِ مُبارک۔ عُرسہِ مُبارک۔ نہ، نہ، یہِ ٲسۍ أسۍ یِہِنٛزِ زِندگی منٛز ٲسۍ أسۍ کران لالہٕ صٲبُن وۄرُس، یہِ اوس کران پیٖر سٕنٛدۍ ناو۔ مگر أسۍ کران بنڈارٕ ٲسۍ کران۔ وۄنۍ کوٚر اَسہِ یِہوٚے رِپلیسمٮ۪نٛٹ اَتھ اَکہِ حِسابٕچ، مطلب، یہِ چھُ خالہٕ صٲبُن، بہٕ یادگارِ لالہٕ صٲب۔ وۄنۍ یی خالہٕ صٲبنٕے کران، تِکیٛازِ تِم درٛاے ییٚمہِ دُنیا منٛز۔ أمۍ سٕنٛدۍ شُرۍ کُہُنٛد کران وۄنۍ؟ مٲلِس پننِس سۭتۍ۔ طٲلب تہِ کُہُنٛد کران؟ خالہٕ صٲبُن۔ البتہ سرپرستی چھِ پننِس مرشد سٕنٛز آسان۔ سُہ چھُ پٮ۪وان اَتہِ نَس اَسہِ اَنُن۔ اُہُنٛد یہِ انتظام اَمہِ دۄہُک کُس چھُ کران؟ اَمہِ دۄہُک انتظام چھِ کران طٲلب تہِ تہٕ أمۍ سٕنٛدۍ شُرۍ، خاص کر أمۍ سُنٛد بوٚڑ ہیوٗ نیٚچوٗ گُلزار احمد نجار۔ اللہ تعالیٰ ہن چھُ أمِس تیُتھ شعوٗرا دیُتمُت، تۄہہِ وٕچھِو پانَے، دۄن جایَن چھُ ٹٮ۪نٛٹ لٔگِتھ۔ لگ بگ دِژ اَسہِ کٲجَس ترٛامہِ 75 ترٛامہِ۔ وٕنکٮ۪ن تہِ چھُ 75 ہُنٛد انتظام لگ بگ۔ آ، ترٛامہِ ہَتُک آسہِ لگ بگ، البتہ 75 تام گژھان۔ گوٚو ترٛامِس 150 چھُ گژھان، یہِ اوس خالہٕ صٲبنہِ وِزِ تہِ گژھان۔ البتہ اَتھ اوس دستوٗر تھوٚومُت لالہٕ صٲبَن، اَتھ پٮ۪ٹھ گژھِ نہٕ ماز واز آسُن کٲنٛسہِ۔ کیٛازِ؟ کانٛہہ طٲلب اوس آسان پوٗسیٖدٕ، یہِ ہیٚکہِ نہٕ ماز کٔرِتھ کینٛہہ۔ کانٛہہ اوس آسان آسوٗدٕ حال، أمۍ دوٚپ، نہ، اَتھ گژھِ یوٗنِفارمِٹی آسٕنۍ۔ دستوٗرِ ہُنٛد اوس، آ، یہِ گژھِ کُنُے آسُن۔ مطلب، یُس تہِ لاہہِ عمل، یہِ گژھِ اَکٕے آسٕنۍ۔ اَتھ منٛز گژھِ نہٕ آسُن ہُہ گوٚو بوٚڑ تہٕ یہِ گوٚو لۄکُٹ۔ یِہِنٛدِس مرشِدَس اوس اللہ تعالیٰ ہَن سُہ صفت دیُتمُت، سُہ زَن یی ہے میون گَرٕ۔ سُہ دَپہِ، گۄڈٕ گژھٕ بہٕ یِہُنٛد گَرٕ۔ اگر سُہ وٕچھِ ہے میٛانہِ کھۄتہٕ پَس کانٛہہ، سُہ اوس گۄڈٕ تِہُنٛدُے اَژان۔ تِتھی آداب ٲسۍ ییٚمِس خالہٕ صٲبَس منٛز، تِتھی صفات ٲسۍ یِمَن منٛز۔ مطلب، یِمَن نِش زَن بیٚہمہٕ ہا، مےٚ چھُنہٕ زانٛہہ وٕچھمُت تَس شرارٕ کھسان۔ یہِ ٲس یِمَن اَکھ کالٹی اَکھ۔ مےٚ ٲسۍ اَنان، مےٚ چھُ اللہ تعالیٰ ہَن اَکھ عنایتھا کوٚرمُت، بہٕ زَن تُلہٕ کٲنٛسہِ ہُنٛد تہِ غزل۔ بہٕ وَنہٕ سُہ تِتھ کٔنۍ، بیٛاکھ دَرِ نہٕ تَتٮ۪تھ میٛانہِ آوازِ کِہیٖنۍ۔ ییٚلہِ تہِ یہِ غزل کانٛہہ وَنہِ ہے، آتھوار اوس مےٚ پٮ۪وان ڈیفنِٹ واتُن خالہٕ صٲبُن گَرٕ۔ اگر نہٕ واتہٕ ہا، یہِ اوس مےٚ سوزان نفر۔ أمِس اوس اَکھ طٲلب بٲٹھیُک، سُہ اوس 60 لگ بگ وٲنٛسہِ۔ ییٚلہِ نہٕ بہٕ یور واتہٕ ہا، یہِ اوس تَس سوزان مےٚ گَرٕ۔ بہٕ چھُس دَپان، بشیٖر صٲبَس، ژٕ کیٛازِ، تَتہِ چھا خٲرٕے؟ یِم ٲسۍ أمِس صفات، یِم چھِ اوصاف آسان۔ آ، بِلکُل، یِم ٲسۍ یِمَن صفات۔ حضرت، ییٚلہِ زَن کہِ خالہٕ صٲبَن چھِ لیکھمٕتۍ 600 کلام، تہٕ اَتھ منٛز چھِ آز ترٛےٚ کِتابہٕ وٕنکیٚنَس، تہٕ یِمَن کِتابَن ہُنٛد ناو کیٛاہ چھُ؟ گۄڈٕنٮ۪تھ چھپے مۄختہٕ مال حصہ اول، یُس مےٚ تۄہہِ ووٚن، اَتھ کوٚر مدد، مٲلی مدد کلچرل اکیڈمی۔ ٹھیٖک، ٹھیٖک۔ پتہٕ چھپے مۄختہٕ مال دوم، سُہ چھپٲو یِمو پانے۔ ٹھیٖک۔ پتہٕ چھپے گنجِ اسرار، سُہ چھِ ییٚکیٛاہ بیٚیہِ ییٚتنَس اَتھَس منٛز۔ گنجِ اسرار، یوکُن ہٲیتو اَسہِ ییٚکیٛاہ۔ کُن تھوڑا۔ جناب، یہِ چھِ گنجِ اسرار۔ گنجِ اسرار۔ ٹھیٖک، اَتھ منٛز کۭتیٛاہ کلام چھِ؟ یَتھ منٛز بہٕ وَنہٕ تۄہہِ ییٚتی، یَتھ منٛز چھُ 104 کلام۔ 104 کلام چھِ اَتھ منٛز۔ 104۔ ٹھیٖک۔ حضرت، خالہٕ صٲبُن کانٛہہ کلام ؤنۍتو پننہِ زبانہِ۔ اَکھ زٕ شعر ہٮ۪کہٕ بہٕ ؤنِتھ۔ بِلکُل۔ خالہٕ صٲب وَنان أکِس جایہِ، دَپان، اَکھ مےٚ رٔچھمَے وَچھسٕے منٛز لَچھ ہزار، بیٚیہِ چھُ مےٚ بیٚیہِ آر لاگان بالہٕ یار۔ اَکھ مےٚ رٔچھمَے وَچھسٕے منٛز لَچھ ہزار، بیٚیہِ چھُ مےٚ بیٚیہِ آر لاگان بالہٕ یار۔ بوٗزوٕ حض؟ بِلکُل۔ بیٛاکھ شعر وَنہٕ بہٕ تۄہہِ۔ أکِس جایہِ وَنان خالہٕ صٲب، دَپان، جوش گوٚنٛڈنم ہِجرٕکۍ نارن، بالہٕ یارن ترٛٲونس بتے۔ ہوش نیوٗنم تٔمۍ سٕنٛدۍ اَمارن، بالہٕ یارن ترٛٲونس بتے۔ گوٚو، شٲعر چھُ اَتہِ یہِ دوٗرٮ۪ر چھُنہٕ یہِ ژالان کِہیٖنۍ۔ ییٚلہِ أمِس یہِ ہِجرُک نار زور چھُ گژھان، یہِ چھُ أمِس پنٛنِس پیٖر کٲملَس کُن مُخٲطِب گژھان، پَتہٕ دِوان أمِس وۄنۍ۔ وۄنۍ دِتھ چھِ یِم شعر وَنان، یہِ أمِس اَتہِ پَتہٕ یہِ پھَٹہِ۔ مطلب، أکِس جایہِ چھُ وَنان یہِ، کوٚت لارَس گوٚو کٕمَن شہرَن، پوٚت پھیٖرِتھ یی نا بیٚیہِ۔ دِوان وۄنۍ پنٛنِس پیٖرَس، پنٛنِس مُرشِدَس۔ دَپان، یہِ کوٚت گوٚو؟ یہِ مےٚ نِش وۄنۍ اوس، یہِ کٕمَن شہرَن گوٚو؟ یہِ چھُ اَکھ مشابت آسان أمِس شٲعرَس، یہِ کَتھ کُن کَرٕ بہٕ، یہِ کِتھ کٔنۍ لَلوَن بہٕ، یہِ پَنُن پیٖر کِتھ کٔنۍ لَلوَن بہٕ؟ یہِ چھُ اَمی آیہِ أمِس لَلوان، دَپان، کوٚت لارَس گوٚو کٕمَن شہرَن، پوٚت پھیٖرِتھ یی نا بیٚیے، موٚت چھُ گوٚمُت پنٛنٮ۪ن کارَن، بالہٕ یارَن ترٛٲونَس بہٕ تَے۔ بیٚکِس أتی وَنان، دَپان، وۄنۍ بہٕ دِمہٕ سَے اَرگٲمۍ آرَن، نٔنۍ پٲٹھۍ یی نا بیٚیہِ۔ تۄہہِ گوٚو اَتہِ نَس او تۄہہِ سَمٕجھ، مےٚ ووٚن تۄہہِ یہِ چھُ پنٛنِس پیٖرٕ سٕنٛدِس فِراقَس منٛز یہِ اَتہِ نَس یہِ غزل وَنان۔ دَپان، وۄنۍ بہٕ دِمہٕ سَے اَرگٲمۍ آرَن، نٔنۍ پٲٹھۍ یی نا بیٚیہِ، کٔنۍ پٔتۍ چھُم کَران وِل زارَن، بالہٕ یارَن ترٛٲونَس بہٕ تَے۔ شٲعرَس چھُ پنٛنہِ جایہِ گژھان أمِس طٲلبَس، طٲلب گوٚو نَمتہٕ ماز، اگر واقعی طٲلب آسہِ، یُس پَنُن یہِ پیٖر لَلنایہِ پنٛنِس مَنَس منٛز۔ دَپان، ہے، کٔنۍ پٔتۍ چھُم کَران وِل زارَن۔ دَپان، یِم بہٕ أمِس وِل زار وَنان چھُس، یہِ چھُ ظٲہِر کَران، اَتھ چھُنہٕ یہِ کَن تھاوان کِہیٖنۍ۔ تہِ چھُنہٕ دراصل آسان کِہیٖنۍ، مگر یہِ چھُ أمِس أنٛدرِم یہِ دود وَنناوان۔ أمِس طٲلبَس چھُ یہِ دود، یُس واقعی طٲلب آسہِ، أمِس چھُ یہِ دود وَنناوان۔ یہِ دود چھُ أمِس أنٛدرٕ نار تُلان، یہِ عشقُن نار تیزراوان۔ اَمہِ کہِ سببہٕ چھِ یِم یہِ شعر پَتہٕ گٔنٛگراوان پانَس سۭتۍ، أمِس پنٛنِس پیٖرَس کَران لۄلہٕ کھۄل یِمَن شعرَن منٛز۔ مثلاً بیٛاکھ وَنان یہِ، دَپان، کھَر وَنَے زٲجنَس بہٕ کھارَن، نارٕ تیٚنٛگُل کۭتیٛاہ مےٚ پیٚیے۔ نارٕ تیٚنٛگل مےٚ کۭتیٛاہ پیٚیے۔ اَتٮ۪تھ وَنہٕ بہٕ تۄہہِ، دَپان، ییٚلہِ ہسا بہٕ أمۍ اَتھ پنٛنِس منصبَس منٛز وولنَس، یُس مےٚ أمۍ منصب دیُت، دَپان، بہٕ ہسا دوٚدُس تِتھ کٔنۍ، یِتھ کٔنۍ کھارٕ وانَس منٛز کُس نارٕ تیٚنٛگُل چھُ آسان۔ دَپان، کھارٕ وانَے زٲجنَس بہٕ کھارَن۔ کھار کَس ووٚن أمۍ اَتٮ۪تھ؟ یہِ وَنان اَتِس پنٛنِس مُرشِدَس کُن۔ دَپان، کھارٕ وانَے بہٕ زٲجنَس کھارَن، نارٕ تیٚنٛگل کۭتیٛاہ مےٚ پیٚیے۔ ہاں؟ پَرٕ دَبنٕے سیٖنہٕ چھُس داران، بالہٕ یارَن ترٛٲونَس بہٕ تَے۔ دَپان، یِمَن پَرٕ دَبَن ہسا چھُس بہٕ سیٖنہٕ داران، مگر بالہٕ یارَن ترٛٲونَس بہٕ تَے۔ یہِ چھُ أمِس أنٛدٕرۍ نار یُس وُڑان چھُ، یہِ چھُ أتھۍ دِوان وۄنۍ۔ پَتہٕ دَپان، ہے، مےٚ یِم دَب رٔٹۍ، أمۍ کیٛازِ ترٛوونَس بہٕ؟ أمِس چھُ پنٛنہِ جایہِ گژھان، بہٕ ہسا ترٛوونَس ظٲہرا پَنٕنۍ مُرشِدَن۔ تہِ چھَنہٕ کَتھا آسان کِہیٖنۍ، مگر یہِ چھُ أمِس یہِ أنٛدرِم دود وَنان۔ بہٕ وَنہٕ تۄہہِ، خالہٕ صٲبُن اَکھ شعر چھُ یِتھ کٔنۍ، گاہ سیٖنَس گاہ منٛز چیٖنَس، نازنیٖنَس میٛٲنِس جاے۔ دَپان خالہٕ صٲب اَتہِ نَسَن، دَپان، گاہ چھُ میٛٲنِس سیٖنَس منٛز، گاہ چھُ چیٖنَس منٛز، نازنیٖنَس میٛٲنِس جاے۔ تُہۍ وٕچھِو رسوٗلِ پاکَن کِتھۍ تعریٖف چھِ کٔرمٕتۍ خالہٕ صٲبَن۔ دَپان، ووٚن آمو شاہ در مدیٖنَس، نازنیٖنَس میٛٲنِس جاے۔ دَپان، مےٚ ہسا وَنہِ، میون شاہ چھُ کَتہِ؟ شاہہِ مدیٖنَس منٛز، یَتھ مُلکہِ مدیٖنَس منٛز۔ مےٚ ہسا ووٚن تٔتی، زوٚن تھووُم علم الیقیٖنَس۔ زوٚن تھووُم علم الیقیٖنَس، سۄن سپدیٛام کَتہِ روٗد ترٛام۔ دَپان، مےٚ ہسا تھوو زوٚن علم الیقیٖنَس۔ علم الیقیٖن گوٚو دُنیٲیی علم۔ یہِ چھُ قرآنَس منٛز تہِ درٕج، یہِ چھُ قرآنٕچ کَتھ بہٕ کَران۔ ییٚلہِ علم الیقیٖنَس تھووُم زوٚن، دَپان، سۄن سپدیٛام کَتہِ روٗد ترٛام۔ آو نا یہِ اَتہِ تَسَن علمَس کُن، گوٚو یہِ لوٚگ یہِ سَننہِ۔ پَتہٕ دَپان، نوٚن دیٖدار عین الیقیٖنَس۔ نوٚن دیٖدار عین الیقیٖنَس، نازنیٖنَس میٛٲنِس جاے۔ یُس سُہ علم الیقیٖن چھُے، سُہ چھُے ژےٚ دُنیٲیی علم۔ خالہٕ صٲب وَنان اَتہِ۔ کیٛاہ؟ سُہ چھُکھ ژٕ دُنیاہُک علم پَران۔ مگر عین الیقیٖن یُس چھُ، دَپان، نوٚن دیٖدار عین الیقیٖنَس، یَس عیان چھُ۔ ہا، تٔتی دَپان، نازنیٖنَس میٛٲنِس چھِ جاے۔ یَس وۄنۍ عین الیقین چھُ، عین الیقین گوٚو، ژےٚ چھُے یہِ دیٖدن۔ ییٚلہِ ژےٚ دیٖدن چھے، تٔتی دَپان سُہ نازنیٖنَس میٲنِس چھِ جاے۔ دَپان تٔتی ہسا چھِ میٲنِس نازنیٖنَس جاے۔ پَتہٕ دَپان، شک اوسُم حق الیقینَس۔ شک اوسُم حق الیقینَس، سخ غٲفلَس کرٛوٗد تۄہہِ کام۔ دَپان، ییٚلہِ ہسا حق الیقینَس پٮ۪ٹھ بہٕ ووتُس، شک اوسُم حق الیقینَن۔ دَپان، شک ہسا اوس مےٚ کَتٮ۪ن؟ حق الیقینَس۔ یِم چھِ ژور مقام۔ عین الیقین، وَنان خالہٕ صٲب، علم الیقین گوٚو اکھ، عین الیقین گوٚو نمبر 2، حق الیقین گوٚو نمبر 3، حق الحق گوٚو نمبر 4۔ یِم چھِ معرفتٕکۍ ژور مقام۔ یِمے ژور مقام چھِ یَتھ منٛز خالہٕ صٲبن گاشرٲومٕتۍ۔ مطلب، یہِ دَپان، حق الحق گوٚم با یقینس نازنیٖنس میٲنِس جایہِ۔ گوٚو یۄس اللہ تعالیٰ، یۄس سر گوٚو حق الحق سبریا، تس پیوٚو نا ہُہ باقٕے ؤسِتھ۔ مطلب، علم الیقین چھُ تتہِ نسن پٮ۪وان دوٗر ترٛاوُن۔ کیٛازِ؟ یہِ آو عین الیقین آو، أمِس آو دیٖدن۔ ییٚلہِ دیٖدن آس، ییٚلہِ دیٖدن دیٖدار گوٚو، گوٚو حق الیقین۔ ییٚلہِ حق الیقینس پٮ۪ٹھ ووت، چھُنہ وۄنۍ أمِس حق الیقین توٚر أمِس فِکرِ، طریٖقت یِم ترٛےٚ کَتھ تَرِ أمِس باضٲبطہٕ فِکرِ۔ ژوٗرمِس مقامَس پٮ۪ٹھ گوٚو حق الحق۔ گوٚو یہِ پَتہٕ بادشاہ اَتنَس۔ مثلاً، بہٕ وَنہٕ تۄہہِ أکِس جانوَر سٕنٛز یِتھ کٔنۍ دٔلیٖل۔ خالہٕ صٲبَن چھُ یِتھ کٔنۍ کوٚرمُت اَتٮ۪تھ بیان، کُکنُس چھُ اَکھ جانوَر۔ دَپان اللہ تعالیٰ، أکیٛاہ چھُنہ موسیٖقار اَسہِ نیٚبرٕ کَنہِ، أمِس چھُنہٕ پَتہ بہٕ کَتٮ۪تھ چھُس۔ موسیٖقارَس چھُنہٕ پَتہ بہٕ کَتٮ۪تھ چھُس، تیٚلہِ کَرِ نہٕ یہِ موسیٖقٲری کِہیٖنۍ۔ موسیٖقار چھُ وَنان کُکنٔسِس، عربی پٲٹھۍ چھُ عربی لفظ موسیٖقار۔ أمِس چھِ اللہ تعالیٰ ہَن تھٲومٕتۍ دٮ۪ماغَس منٛز 360 سُر۔ کۭتیٛاہ؟ اگر گٮ۪وَن وٲلِس کٔژ سُر چھِ پَتہ؟ سَتَے سُر۔ سا رے گا ما پا دا نی سا، سا نی دا پا ما گا رے سا۔ یہِ چھُ سَتہِ لَٹہِ کَران اورٕ یورٕ۔ أمِس چھِ سَتَے سُر پَتہ۔ موسیٖقارَس، أمِس جانوَرَس کۭتیٛاہ چھِ پَتہ؟ 360۔ 360 سُر۔ دَپان، ییٚلہِ ہسا یہِ وجدَس منٛز یِوان چھُ، وَنہٕ بہٕ یِہِنٛزِ ذِکرِ پٮ۪ٹھ تۄہہِ، یِہِنٛدِس یَتھ غزلَس پٮ۪ٹھ پیٚیہِ مےٚ کَتھ یاد۔ ییٚلہِ أمِس جانوَرَس یہِ جلاوَس منٛز چھُ، ذِکرِ منٛز چھُ گژھان، یہِ چھُ اَنان کاٹھ پانَے سۄمبرِتھ۔ کیٛاہ چھُ اَنان؟ کاٹھ۔ کاٹھ اَنان سۄمبرِتھ، پَتہٕ بیٚہوان أتھۍ منٛز۔ اَتھ چھُ ہٮ۪وان نار أمۍ سٕنٛدِ ذِکرِ سۭتۍ۔ گژھان چھُ یہِ فنا۔ کیٛاہ چھُ گژھان؟ ییٚتہِ وَن تہٕ کٲنٛسہِ طٲلبَس، فنا شیخ کیٛاہ گوٚو؟ وۄنۍ وَنہٕ ہا بہٕ، مگر بُتھِ چھُم نہٕ وَننَس وار کِہیٖنۍ۔ ییٚلہِ فنا شیخ فِکرِ تَرٮ۪س، تیٚلہِ روزِ نہٕ کُنی۔ ییٚلہِ فنا رسوٗل فِکرِ تَرٮ۪س، تیٚلہِ گژھٮ۪س میٚژِ سۭتۍ میٚژ۔ بہٕ وَنو شیخ، اَسہِ چھُ قرآن، قل هو الله احد الله الصمد لم يلد ولم يولد ولم يكن له كفوا احد۔ شیخ العالم اَتھ کران کٲشُر ترجمہٕ، دَپان، کُنٮ۪رَے زانَکھ کُنہِ روزَکھ، أمۍ کُنٮ۪رَن دیُتنم جلاو۔ ہاں؟ أمۍ کُنٮ۪رَن دیُتنم جلاو۔ عقل تہٕ فِکر اور کوٚت سوزَکھ؟ کٔمۍ مالہِ ہیوٚک چٮ۪تھ یہِ عشقہٕ دٔریاو؟ عشقہٕ دٔریاو کٔمۍ ہیوٚک چٮ۪تھ؟ شیخ العالم پانہٕ وَنان۔ تی وَنان ییٚتٮ۪تھ خالہٕ صٲب، دَپان، حق الحق گوٚم با یقیٖنَس نازنیٖنَس میٛٲنِس جایہِ۔ گوٚو نا، یَس ثٲبِت گوٚو حق الحق، تٔتی وَنان سُہ، دَپان، نازنیٖنَس میٛٲنِس جایہِ۔ دَپان، ہٲدیَن بوٚرُس قٲدے سنگیٖنَس۔ ہٲدی کَس ووٚن أمۍ اَتہِ نَسَن؟ پیٖرِ کٲمِلَس۔ بہٕ تارٕ تۄہہِ یِتھَے کٔنۍ کَتھ فِکرِ۔ دَپان، ہٲدیَن بوٚرنَس قٲدِ سنگیٖنَس، ٲدۍ ٲدی کوٚرنَس رام۔ دوٚپُن، بہٕ ہسا کوٚرُس تٔمۍ ٲدۍ ٲدی رام، مگر کَتھ بٔرِتھ؟ قٲدِ سنگیٖنَس۔ گوٚو، أمِس طٲلبَس گژھِ تَرُن فِکرِ یہِ، یُس مےٚ یہِ پیٖرَن کَتھ دِژ، یہِ نہ چھَنہٕ لۄچی کَتھا، یہِ چھُ باضٲبطہٕ قٲدِ سنگیٖن کَڑُن، اگر أمِس تَرِ فِکرِ کہِ یہِ چھُ کیٛاہ۔ أتی وَنان خالہٕ صٲب، دَپان، ہٲدیَن بوٚرنَس قٲدے سنگیٖنَس، ٲدۍ ٲدی کوٚرنَس رام، شٲدۍ بٲگرا آم غمگیٖنَس، نازنیٖنَس میٛٲنِس جایہِ۔ دَپان، ییٚلہِ بہٕ اَمہِ کَتھِ سۭتۍ رام گوس، قٲدِ سنگیٖنَس بٔرِتھ گوس بہٕ رام، تہٕ أتی ہسا بٲگٕر مےٚ پَتہٕ شٲدۍ۔ کیٛاہ بٲگرم؟ کیٛازِ أمۍ لوٚب مقام اَتہِ نَسَن۔ تی وَنان ییٚتہِ خالہٕ صٲب۔ دَپان، کارِ خم کٔرِتھ ژاس بٔسکیٖنَس، تارِ دِل گوم بوٗزِتھ سلام۔ کارِ خم کٔرِتھ ژاس بٔسکیٖنَس، تارِ دِل گوم بوٗزِتھ سلام۔ ہاں؟ کارِ منصوٗر زن وُچھُم ٲنس۔ کارِ منصوٗر زن وُچھُم ٲنس نازنیٖنس میٲنِس۔ پتہٕ ونان بیٚکِس جایہِ دپان، راہ کھٲلۍ زن بنجر زٔمیٖنس، کَے سۭتۍ ما مۄپدیام۔ دپان، راہ گژھِ نہٕ کھالُن بنجر زٔمیٖنس۔ بنجر زٔمیٖن گوٚو یُس میٲنۍ پٲٹھۍ آسہِ ژھوٚرُے، یتھ نہٕ کِہیٖنۍ بَیہِ، یتھ نہٕ بَیہِ کِہیٖنۍ، تتھ کیٛاہ کرِ کٔہۍ وایہِ؟ تی ونان خالہٕ صٲب۔ دپان، کَے سۭتۍ ماہ وۄپدیٛاو۔ دپان، سُہ ما وۄپدیٛاو؟ اتہِ نسن ونان، یہِ کَے سۭتۍ ماہ وۄپدیٛاو۔ دپان، شاہ چھُم بٔسِتھ اصلس کٔمیٖنس۔ اتہِ دپان، یہِ کَے سۭتۍ ماہ وۄپدیٛاو۔ یا چھُم دیُتمُت ماہ دالہِ کُن اتہِ نسن۔ دپان، ییٚلہِ ہسا مےٚ تتھ کاہ دِژ، ادٕ ہسا بنیٛاو تتھ۔ یِم چھِ زٕ مثال۔ ما چھُنہٕ یہِ، یہِ چھُ ماہ۔ اَتہِ تہِ وَنان، دَپان، کَے سۭتۍ ماہ وۄپدیٛاو، شاہ چھُم بٔسِتھ اَصلَس کٔمیٖنَس، نازنیٖنَس میٛانہِ جایہِ۔ دَپان، ہے، یُس یہِ ژےٚ أنٛدرٕ بٔسِتھ، یہِ چھُ اَصلَس تہِ بٔسِتھ أنٛدرٕے، کٔمیٖنَس تہِ بٔسِتھ أنٛدرٕے۔ اَتہِ چھُنہٕ دٔگنیٛار کِہیٖنۍ، مثلاً، یہِ چھُ پرٛٮ۪تھ کٲنٛسہِ اَندَر۔ بہٕ چھُس، مطلب، ناچیٖز اَکھ، مےٚ منٛز تہِ چھُ بٔسِتھ۔ تُہۍ چھِو تھدِ پایُک، تۄہہِ منٛز تہِ چھُ بٔسِتھ۔ پرٛٮ۪تھ کٲنٛسہِ منٛز، وۄنۍ چھُ پَچھانُن چھُ اَتہِ نَس۔ ہاں، تہٕ اَتہِ تہِ وَنان خالہٕ صٲب، دَپان، کُنُے زوٚنُے بہٕ در ظُلمات ساس۔ وَنہٕ بہٕ بیٚیہِ غزلُک شعر۔ کُنُے زوٚنُے بہٕ در ظُلمات ساس، مےٚ چوٚو تَتہِ آبِ حیوانَے، 70,000 پردٕ زٲلِتھ درٛاس، بہٕ ووتُس مُلکہِ عٲرفان۔ دَپان خالہٕ صٲب، کُنُے زوٚنُے ژاس بہٕ در ظُلمات۔ بہٕ ہسا ژاس پننِس پانس، کوٚر مےٚ محاسب۔ بہٕ ییٚلہِ ژاس، مےٚ چوٚو تتہِ آبِ حیوانَے۔ مےٚ ہسا لٔب حیٲتی تٔتی۔ آبِ حیوان چھُ ونان حیٲتی، حیوانیت گٔے، مطلب، اتٮ۪تھ ونو نہٕ یہِ گٔے حیوانیت، آبِ حیوان۔ ییٚتہِ ہسا مےٚ حیٲتی پتہٕ لٔب۔ دپان، کُنُے زوٚنُے بہٕ در ظُلمات ساس، بہٕ ہسا ژاس پننِس پانس منٛز۔ مےٚ چوٚو تتہِ آبِ حیوانَے۔ 70,000 پردٕ زٲلِتھ درٛاس، بہٕ ووتُس مُلکہِ عٲرفان۔ دپان، یِم ہسا مےٚ یِم غفلتٕکۍ پردٕ ٲسۍ، تِم ہسا زٲلۍ مےٚ، بہٕ ہسا ووتُس مُلکہِ عٲرف۔ اَمہِ کُے لیکھوت وَنہٕ بہٕ، اَمی بٲتُک وَنہٕ بہٕ نازنیٖنَس میٛٲنِس جایہِ، یُس خالہٕ صٲبُن مےٚ تۄہہِ برونٛٹھ کَنہِ پوٚر۔ بہٕ وَنہٕ اَمہِ کُے لیکھوت، خالہٕ صٲب وَنان، دَپان، کھل چھانَس تَس مِسکیٖنَس، لال ارگٔمۍ چاوان جام۔ خالہٕ صٲبَس تَس مِسکیٖنَس، لال ارگٔمۍ چاوان جام۔ تُہۍ وٕچھِو، اَتہِ تہِ ما چھِ أمۍ پَنٕنۍ بُلندی کٔرمٕژ اظہار کِہیٖنۍ، اَتہِ تہِ چھِ ندامت أمۍ کٔرمٕژ۔ دَپان، کھل چھانَس تَس مِسکیٖنَس، لال ارگٔمۍ چاوان جام، پیالہٕ چٮ۪تھ لوٚبُم منٛز کھل چیٖنَس، نازنیٖنَس میٛٲنِس جایہِ۔ پیالہٕ چٮ۪تھ لوٚبُم منٛز کھل چیٖنَس، نازنیٖنَس میٛٲنِس جایہِ۔ دَپان، ییٚلہِ ہسا مےٚ پیالہٕ چوٚو، مےٚ ہسا لوٚب سُہ کَتھ؟ کھالہِ چیٖنَس منٛز۔ کھالہِ، یُس مےٚ تۄہہِ اَمہِ برونٛٹھ ووٚن، چیٖن کیٛاہ گوٚو؟ بہٕ وَنہٕ ہا بہٕ چیٖن مان چیٖن تہِ کیٛاہ گوٚو، مگر چھُنہٕ دِوان ییٚتہِ نَس اِجازت چھُنہٕ۔ آ، بِلکُل۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو؟ اَسہِ حظ ناو بشیٖر احمد، وَنان چھِ مےٚ بشیٖر مٔتۍ پوٗرۍ۔ بشیٖر مٔتۍ پوٗرۍ۔ حضرت، اَسہِ ؤنۍ تو خالہٕ صٲبنِس بارَس منٛز کانٛہہ واقعہ۔ تُہۍ چھِو خالہٕ صٲبُن طٲلب، تۄہہِ کوٗتاہ ٹایم گوٚو بیٚیہِ خالہٕ صٲبَس سۭتۍ؟ مےٚ گٔے خالہٕ صٲبَس سۭتۍ آز پَکان لگ بگ 35-36 ؤری۔ 35-36 ؤری۔ اہن حظ، آ۔ بہٕ اوسُس لۄکٹُے تَمہِ ساتہٕ، یوٚت بہٕ یوٚتَس آمُت خالہٕ صٲبَس نِش۔ تہٕ خالہٕ صٲب ٲسۍ سٮ۪ٹھاہ نرم دِل، سٮ۪ٹھاہ نرم مِزاج۔ أمۍ رٔچھۍ أسۍ یِتھ پٲٹھۍ چھُنہٕ پَنٕنۍ اولاد رَچھان کینٛہہ، یِتھ پٲٹھۍ أسۍ خالہٕ صٲبَن رٔچھۍ۔ آ، پَنُن مول چھُنہٕ یِتھ پٲٹھۍ رَچھان بَچَس کینٛہہ۔ مٲلۍ سٕنٛدِ کھۄتہٕ اوس یہِ پرٛٮ۪تھ کینٛہہ اَسہِ۔ یعنی کہِ اگر کٲنٛسہِ آسہِ ہے، کانٛہہ کَرِ ہے تیز کلٲمی، نہ، یہِ اوس نہٕ تٔمِس تہِ تَتھ توجہ دِوان، یہِ اوس ترٛاوان اَسُن۔ وۄنۍ دٔپِو تُہۍ واقعہ، اَکھ واقعہ چھُ مےٚ یاد۔ بہٕ اوسُس لگ بگ لۄکٹُے، تِمَن دۄہَن اوس حبہٕ صٲب یِوان یور۔ اہن حظ۔ أسۍ ٲسۍ مَناوان تِمَن دۄہَن 7 مے ییٚتہِ۔ ٹھیٖک۔ کیٛاہ ٲسۍ مَناوان؟ 7 مے ٲسۍ أسۍ ییٚتہِ مَناوان تِمَن دۄہَن۔ لال خالہٕ صٲب اوس مَناوان 7 مے تِمَن دۄہَن۔ آ، پَتہٕ اوس حبہٕ صٲب یِوان یوٗرۍ تَمہِ ساتہٕ۔ ہاں؟ أتھۍ منٛز گٔے اَکہِ دۄہ کٲم، یِتھَے پٲٹھۍ ژیٖرۍ چھُ، یہِ چھُ بنٛڈار چھُ چَلان، أتھۍ منٛزٕے حبہٕ صٲب چھُ بِہِتھ تہٕ قہوٕ سماوار اوٚنُکھ۔ مےٚ اوٚن قہوٕ سماوار، یِموٕے دوٚپُکھ، "قہوٕ سماوار اَن سا، یہِ پھِر۔" مےٚ اوٚن قہوٕ سماوار، بوٚڑ اوس قہوٕ سماوار، بہٕ آس، اَتہِ تہِ ٲسۍ لۄکٕٹۍ وۄکٕٹۍ شُرۍ وُرۍ کیٛاہ تھٲیِتھ۔ مےٚ ڈٲلۍ یِم اُکنُے پَہنَس تہٕ قہوٕ سماوار تھوٚو مےٚ پَتھر۔ کٔمۍ تہِ شُرۍ دیُت دَکہٕ، قہوٕ سماوار پیوٚو ؤسِتھ، پیٚیہِ مےٚ زنٛگَن پٮ۪ٹھ۔ یہِ گرٛکہٕ دِوُن قہوٕ سماوار، میون حال کیٛاہ بَنہِ؟ دَزُن گژھِ أمِس۔ مطلب، مسلہٕ وَسہِ مےٚ أتی نَسَن۔ صحیح کَتھ۔ موزٕ ووزٕ چھُ مےٚ کھۄرَن۔ اچھا، یہِ چھُ واریاہ کالٕچ دٔلیٖل برٛونٛہہ۔ اچھا، تہٕ ییٚمہِ ساتہٕ مۄخصر یِموٕے دوٚپُکھ، "دۄد ہا، دۄد ہا، دۄد ہا"، مگر مےٚ ووٚتھ تھوڑا تَتھ، ووٚتھ مےٚ۔ تہٕ یِموٕے دوٚپُکھ، کوٚڑہَس بہٕ نٮ۪برٕ کیٛاہ تھٲیِتھ، ہُہ یہِ تہٕ اَتہِ ووٚتھ خالہٕ صٲب، دوٚپنَس، "ہو، کینٛہہ نہ چھُنہٕ پَرواے أمِس، أمِس نہ چھُنہٕ پَرواے کینٛہہ، کینٛہہ نہ چھُنہٕ پَرواے۔" درٛاس بہٕ نٮ۪بر تہٕ اورٕ یورٕ کوٚر چکرا، دوٚپُن، "چکرا کر نیٚبرٕ۔" چکرا کوٚر مےٚ، اورٕ یورٕ آس بہٕ، بیٚیہِ بیوٗٹھُس بہٕ قہوٕ پھِرنہِ۔ أمِس چھِ دَپان، "ہے، ژٕ دوٚدُکھ، تَلہ نظر دِ۔" بہٕ چھُس وٕچھان، مےٚ چھِ زنٛگہٕ ونٛگہٕ ٹھیٖک۔ یہِ چھُنہ معجزٕ؟ یہِ وَنو نہ حظ معجزٕ أسۍ؟ یہِ چھُ مےٚ اَکھ واقعہ۔ یہِ تہِ چھُ اَکھ واقعہ۔ آ۔ صحیح کَتھ۔ تہٕ پَتہٕ روٗدِو تُہۍ خالہٕ صٲبسٕے سۭتۍ؟ خالہٕ صٲبسٕے سۭتۍ وٕنیُس تانٮ۪تھ چھُس بہٕ أتھۍ۔ ییٚتہِ اور تہِ چھُ خالہٕ صٲبسٕے سۭتۍ۔ خالہٕ صٲبسٕے سۭتۍ أتی۔ بِلکُل أتی۔ بیٛاکھ واقعہ چھُ مےٚ یاد۔ أسۍ ؤتھۍ ییٚتہِ، گٔے أسۍ، خالہٕ صٲبنٕے ووٚن، أسۍ ہسا گژھو تُلمُل۔ کوٚت گژھو؟ تُلمُل چھُ میٖر صٲبُن اَستان۔ دوٚپُن، أسۍ ہسا گژھو آتھوار۔ ٲس، دوٚپُن، أسۍ گژھو تُلمُل۔ گٔے أسۍ تُلمُل۔ گٔے أسۍ تُلمُل۔ دوٚپُن، اَتہِ کَرو أسۍ، یہِ ہسا یہِ اَستانَس منٛز کَرو، تہٕ مگر بَتہٕ کھٮ۪مو چانہِ بیٚنہِ ہِنٛدِ۔ باقٕیَن طٲلبَن ووٚن، تُہۍ تُلزیو بَتہٕ سۭتۍ۔ ہُمو تُل بَتہٕ وَتہٕ سۭتۍ۔ تہٕ گٔے أسۍ، دوٚپُن، "پَکھ سا بیٚنہِ ہُنٛد گژھ تہٕ یِمَن وَن کیٛاہ؟" گوس بہٕ، مےٚ چھِ تَتہِ بیٚنہِ لٔجمٕژ تُلمُلہِ۔ أسۍ ژاے اور، اَتہِ کھیوٚو کیٛاہ تام بَتہٕ پھوٚل، اَتہِ درٛاے نٮ۪بَر۔ اَسہِ دوٚپ، وۄنۍ گژھو أسۍ اَستانَس پٮ۪ٹھ۔ اوٚتام ٲسۍ ژامٕتۍ اَستانَس پٮ۪ٹھ۔ اَستان پٮ۪ٹھ درٛاے أسۍ، اَتہِ درٛاے، دِژ پوٚر فاتحہ واتحہ، بیٚیہِ کوٚر اَتہِ راہگیٖریہ، تہٕ درٛاے أسۍ۔ وۄنۍ درٛاے بَتہٕ کھیٚنہِ، دوٚپُن، گۄڈٕ کھٮ۪مو بَتہٕ، پَتہٕ اَژو اور۔ ییٚلہِ اَڈَس منٛز وٲتۍ، أمۍ مون نہٕ کِہیٖنۍ، وۄنۍ دوٚپُن، ہسا کھٔسِو گاڑِ۔ کھٔسِو گاڑِ، وارٕ سَمٕجھِو تُہۍ کَتھ۔ أمۍ دوٚپ، کھٔسِو حظ گاڑِ۔ أسۍ کھٲلِن گاڑِ، مگر أسۍ گٔے مُنتشِر۔ أسۍ چھِ دَپان، أسۍ ہے یور آیے، کیٛاہ؟ أسۍ کیٛازِ کھٲلِن؟ مۄخصر کھٔتۍ گاڑِ، دوٚپُن، ؤسِو سا مانَسبَل پَتھر۔ ؤتھۍ أسۍ مانَسبَل پَتھر۔ ییٚلہِ مانَسبَل وٲلِن پَتھر، ییٚتٮ۪ن ٲس دیالہٕ ییٚمہِ سایڈٕ، مانَسبَل سایڈٕ، ہُمہِ سایڈٕ، دیالُر سایڈٕ۔ ییٚلہِ أسۍ اَتہِ ؤتھۍ پَتھر، تہٕ اَتہِ تُلِن بٔرِن شِکارِ منٛز۔ کَتھ منٛز بٔرِن؟ شِکارِ منٛز۔ شِکارِ منٛز۔ تہٕ شِکارِ وول اوٚن، دوٚپنَس، أمِس چھُ وَنان یہِ، مگر أسۍ گٔے خۄش، اَسہِ دوٚپُکھ، أسۍ کَرو وۄنۍ کیٛاہ؟ مانَسبَلَس سٲل۔ أسۍ چھِ خۄش۔ اَتھ منٛز چھِ حاجت صٲب چھُ، أرنِکۍ چھِ طٲلب اَکھ زٕ، أسۍ گٔے خۄش، اَسہِ دوٚپ، أسۍ کَرو سٲلا وٲلا وۄنۍ بَڑٕ زبردست پٲٹھۍ۔ اچھا، تہٕ وۄنۍ گٔے کٲم، یُتھُے شِکٲرۍ وٲژ نزدیٖک، یہِ ووٚتھ شِکارِ وٲلِس، دوٚپنَس، شِکارِ منٛز کھوٚت، دوٚپنَس، وَن سا، ژےٚ کوٗتاہ کال لَگی اَپور تام تَرنَس؟ ژےٚ کوٗتاہ کال لَگی اَپور تام تَرنَس؟ شِکارِ ووٚتھ أمِس، یہِ شِکٲرۍ وول ووٚتھ أمِس، ناوٕ شِکٲرۍ، دوٚپنَس، مےٚ حظ لَگَن 10 مِنَٹ۔ کوتاہ لَگَن؟ 10 مِنَٹ۔ دوٚپنَس، 7 مِنَٹ گٔژھۍ لَگٕنۍ۔ کیٛاہ لٔگِو؟ أسۍ گٔے حٲران سٲری، مُنتشِر گٔے أسۍ۔ کیٛازِ؟ أسۍ ٲسۍ اوٚتام دَپان، وۄنۍ کَرو ناوٕ سٲل۔ ییٚلہِ أمۍ أمِس ووٚن، 7 مِنَٹ گژھن ناو، یہِ چھُ پَکناوان 60 ناو، جروکا باغ واتنٲوِم ناو۔ جروکا باغ دوٚپُن، کھٔسِو سا، کھٔسِو سا جلدی بوٚٹھ۔ کھٔتۍ جلدی بوٚٹھ۔ ہُتہِ دیُتُن نہٕ یہِ توٚبرُک ووٚبرُک ہٮ۪نہٕ، دوٚپُن، صبا پورِ ہٮ۪مو۔ گٔے وۄنۍ واتنٲوِن ٹِکی ٹِکی، اَسہِ دوٚپ، وۄنۍ پھیرو جروکا باغ۔ دوٚپُن، نہ، نہ، نیٖرِو، نیٖرِو اَڈَس منٛز۔ وٲتۍ اَڈَس منٛز۔ اَتہِ ہیوٚت وۄنۍ لارٕ لارٕ کیٛاہ تھانٮ۪تھ، تہٕ کھٔتۍ گاڑِ، گاڑِ ییٚلہِ کھٔتۍ، آیہِ گٲڑۍ، دوٚپُن، کھٔسِو سا گاڑِ۔ أسۍ کھٔتۍ گاڑِ، اَسہِ دوٚپ، اَسہِ کیٛاہ فٲیدٕ آو وۄنۍ؟ أسۍ گٔے مُنتشِر، أسۍ گٔے پریشانٕے پانَس۔ اورٕ آیہِ تہٕ وٲتۍ گَرٕ۔ یہِ گَرَس پَتہٕ گوٚو، دوٚپُن، پَکھ سا کھَسو گَرٕ۔ کھٲلِن یور، کھولنَس بہٕ یور۔ یور ییٚلہِ کھولنَس، بہٕ ژاس اَندَر، دِگر، اَمہِ ساتہٕ چھُ دِگر چاے ہُنٛد ٹایم۔ آ، یِمو أنۍ چاے اَتھ بٔنمِس ہالَس منٛز أنِکھ چاے۔ تہٕ یہِ ووٚتھ مےٚ، دوٚپُن، "ژٕ کیٛاہ کَرَکھ؟" مےٚ دوٚپمَس، "کِہیٖنۍ نہٕ حظ۔" دوٚپُن، "ژٕ نیر گَرٕ۔" دوٚپمَس، "کیٛازِ؟" دوٚپُن، "نیر ژٕ گَرٕ، ژٕ یہِ اورَے۔" بہٕ درٛاس گَرٕ۔ بہٕ ییٚلہِ گَرٕ درٛاس، گَرِ چھِ اَسہِ پٔژھۍ آمٕتۍ۔ کیٛاہ چھِ اَسہِ آمٕتۍ؟ اَسہِ اوس بٲیِس أکِس کَتھ کَتھ چَلان ووکرٕ۔ کَتہِ اوس چَلان؟ ووکرٕ۔ اَسہِ پٔژھۍ پانٛژھ شےٚ گَرِ بِہِتھ۔ یِم پرٛاران مے۔ فون ٲسۍ نہٕ کینٛہہ، یِم پرٛاران مے۔ بہٕ ییٚلہِ گوس تہٕ مگر یِمو کوٚڑمُت ماز واز کیٛاہ تھام ہُہ یہِ تہِ تہٕ بہٕ ییٚلہِ گوس تہٕ ہُم پٔژھۍ پرٛاران تہٕ بہٕ ژاس اَندَر۔ تہٕ وۄنۍ درٛاے، وۄنۍ گوٚو گٲنٛٹہٕ کھنٛڈ اَتہِ کھیوٚو بَتا وَتا یِمو تہٕ درٛاے وۄنۍ۔ پٔژھۍ چایا وایا کیٛاہ تام تہٕ درٛاے پٔژھۍ۔ پٔژھۍ ییٚلہِ درٛاے، بہٕ توٚرُس اورٕ، ووتُس وۄنۍ یور شامنَس بٲگٮ۪ن بیٚیہِ واپَس۔ بہٕ ییٚلہِ یور ووتُس تہٕ یہِ ووٚن، دوٚپُن، یہِ سیوٚدُے ووٚتھ، دوٚپُن، "پٔژھۍ درٛایا؟" بہٕ حظ گوس مُنتشر۔ مےٚ دوٚپ، "اَہَن حظ، پٔژھۍ حظ درٛاے۔" دوٚپُن، "اچھا، اچھا، بیٚہہ۔" تہٕ اَتٮ۪تھ ؤنۍ تو مےٚ، یہِ جلدی کیٛازِ کوٚر أمۍ؟ یہِ چھُنہٕ حظ معجزٕ؟ صحیح کَتھ۔ یہِ چھُنہٕ حظ معجزٕ؟ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ حضرت، تۄہہِ کیٛاہ چھُو پانَس ناو حظ؟ مےٚ چھُ ناو غلام حسن حظ۔ غلام حسن۔ تہٕ خالہٕ صٲب اوس مےٚ وَنان پَتہٕ حسہٕ لال۔ حسہٕ لال۔ حضرت۔ مےٚ دوٚپُس، "بابا، یہِ چھا مےٚ، اہن حظ، ہمیشہِ خٲطرٕ یہِ ناو کِنہٕ تُہۍ چھِو وٕنکٮ۪س کینٛہہ وَنان مےٚ ٹاٹھنیٛار سان؟" دوٚپُن، "بہٕ چھُسے ٹاٹھنیٛار سانٕے وَنان۔ ٹھیٖک، ٹھیٖک۔ ژٕ چھُکھ غلام حسن، بہٕ چھُسے ژےٚ وَنان تَمہِ کِنۍ حسہٕ۔ تہٕ لال صٲبنِس ناوَس پٮ۪ٹھ چھُسے بہٕ ژےٚ وَنان لالہٕ۔ لال آرگم صٲبنِس ناوَس پٮ۪ٹھ چھُسے بہٕ ژےٚ وَنان لالہٕ۔ گوکھ ژٕ وۄنۍ حسہٕ لالہٕ۔" اَمہِ خٲطرٕ چھُ تٔمۍ مےٚ سرٹِفِکیٹ تہِ لیٖچھمٕژ تَتھ کِتابہِ میٛانہِ۔ جِناب۔ تٔمِس چھُ مےٚ یہِ ناو تھوٚومُت، تخلص تھوٚومُت شٲعری منٛز حسہٕ لال۔ حسہٕ لال، حسہٕ لال۔ حسہٕ لال۔ جِناب۔ تۄہہِ چھُو پَنٕنۍ کلام تہِ کینٛہہ لیکھمٕتۍ؟ مےٚ چھُ پَنُن کلام۔ جِناب۔ حضرت، اَسہِ خالہٕ صٲبنِس بارَس منٛز کانٛہہ واقعہ یُتھ تُہۍ چھِو پٔکۍمٕتۍ تِمَن سۭتۍ واریاہَس ٹایمَس، کانٛہہ واقعہ یُتھ تۄہہِ سۭتۍ سَپدیومُت؟ بہٕ یِمَن دۄہَن یور ووتمُت چھُس، تَمہِ برونٛٹھ اوسُس بہٕ شریعتٕچ کٲم کران۔ تہٕ أتھۍ دوران اوسُس بہٕ، تَمہِ برونٛٹھ تہِ اوسُس بہٕ آسان ہنا رژھا رژھا اوسُس بہٕ کٲنٛسہِ نِش رَٹان کَتھ۔ تہٕ ییٚلہِ مےٚ کَتھ رٔٹ اَکہِ ؤری اَکہِ، مےٚ وُچھ پانَس پَنُن پان ہَوہَس منٛز کھسان ہیوٚر ہیوٚر۔ بیٚیہِ ساتہٕ وُچھ مےٚ پَنُن پان اَتھ حالتَس منٛز کہِ بہٕ بٔڑ اَکھ گٲڑۍ اَکھ چلاوان، ییٚلہِ نہٕ بہٕ ڈرایور چھُس کِہیٖنۍ، مگر بہٕ چلاوان بٔڑ اَکھ گٲڑۍ اَکھ۔ بہر صوٗرت، تَمہِ پَتہٕ کوٚر مےٚ پیٖر حٲصِل شریعتُک۔ تَمہِ پَتہٕ بَڑیو مےٚ شوق اَمیُک، یَتھ، صوٗفی لاینہِ ہُنٛد۔ صوٗفی لاینہِ ہُنٛد، طریٖقتُک۔ تہٕ بَنیو مےٚ اَکھ ذٔریعہٕ اَکھ۔ مےٚ پرُژھ أکِس صاحبَس أکِس، تٔمۍ دیُت مےٚ أمۍ سُنٛد نمبر۔ مےٚ کوٚر أمِس فون، یہِ اوس تَمہِ وِزِ کوسہِ سایڈَس۔ یہِ اوس نیوٗمُت مُریٖدَن أکۍ۔ یِمو فرموو مےٚ میٛانہِ کَتھِ جواب، اگر مےٚ نِش ٲسی کینٛہہ تہٕ بہٕ دِمَے۔ اگر مےٚ نِش ٲسی کینٛہہ، بہٕ دِمَے شوقہٕ سان۔ اگر نہٕ آسی مےٚ نِش کینٛہہ تہٕ بہٕ کیٛاہ دِمَے؟ بہر صوٗرت، أتھۍ ہفتس منٛز آیہِ آتھوار تہٕ بہٕ ووتُس أکِس صاحبس سۭتۍ یور۔ سُہ بنے مےٚ وَتہٕ ہاوُک۔ یِمن سۭتۍ سَپُد مےٚ السلام علیکم تہٕ أتھۍ منٛز پرُژھ یِمو یِہوٚے میون سابقہ حالات، ژٕ کیٛاہ کٲم اوسُکھ کران، کیٛاہ چھُکھ کران وغٲرٕ۔ دوٚپُن، وۄتھ تھوٚد۔ پیوٚو أمِس یاد سُہ ٹیلی فون یُس بہٕ أمِس سۭتۍ گٔے دست بیعت۔ دستہِ بیعت گٔے ییٚمہِ وِزِ گٔے سنہٕ 2008۔ 2008 منٛز گٔے مےٚ دستہِ بیعت۔ بہٕ چھُس کار کران، یِم مےٚ یہِ ارشاد فرماوان چھُس، بہٕ چھُس یہِ پکناوان۔ أتھۍ منٛز پیوٚوُس 2009 منٛز بٮ۪مار۔ مےٚ کوٚر یِمن فون، مےٚ دوٚپُس، بہٕ گوٚوُس بٮ۪مار۔ دوٚپُن، گۄڈٕ گوٚژھ صحت ٹھیٖک کرُن، پرواے چھُنہٕ کینٛہہ، خۄدا کرِ سہل۔ بالٲخٕر 2012 ووت، مےٚ چھُ حجس نیرُن گرٕ واجٮ۪ن ہٮ۪تھ۔ بہٕ آس اجازت ہٮ۪نہٕ خٲطرٕ، رۄخصت ہٮ۪نہٕ خٲطرٕ۔ یِمو ووٚن تَمہِ وِزِ مےٚ اکھ کتھ اکھ، سۄ ہٮ۪کہٕ نہٕ بہٕ ؤنِتھ کینٛہہ۔ یِمو ؤنۍ مےٚ کتھ اکھ، مےٚ دوٚپُس، مےٚ حظ چھُ گژھُن، اَسہِ حظ چھُ گژھُن، مےٚ چھُ دوٚیِم جہازٕ، اَسہِ چھُ ڈایریکٹ گژھُن مدیٖنہ پاک۔ مدیٖنہ پاک ایرپورٹَس پٮ۪ٹھ چھُ اَسہِ واتُن۔ تہٕ مکہ شریٖف نہ حظ چھُنہٕ گژھُن کینٛہہ گۄڈٕ۔ سنہٕ 2012 منٛز نِوان ٲسۍ توٗرۍ گۄڈَے۔ یِمو ؤنۍ مےٚ کَتھ اَکھ۔ یِمو ؤنۍ مےٚ کَتھ اَکھ، یۄس نہٕ بہٕ ہٮ۪کہٕ 10ن منٛز ؤنِتھ کینٛہہ۔ بہٕ ییٚلہِ گۄڈٕنیُک شام ییٚمہِ وِزِ أسۍ وٲتۍ، گۄڈٕنیُک شام پوٚر اَسہِ کمرَسٕے منٛز، ہوٹلَسٕے منٛز نٮ۪ماز۔ تہٕ عشاء پرنہِ ژاے أسۍ مدیٖنہ پاک۔ مےٚ بنیو رہبرا اکھ تتہِ تہِ، بفضلِ الٰہی۔ تٔمِس اوس حجہِ بدل، تٔمِس اوس مٲلۍ سٕنٛدِ بدل حج کرُن۔ پنُن حج اوسُن کوٚرمُت۔ أمۍ واتنووُس بہٕ برابر رسول نازنین سٕنٛدِس صلی اللہ علیہ وسلم روضس نزدیٖک۔ مقصد دوٚپُن، یہِ ہسا گوٚو روضہ ریاض الجنہ، جنت۔ تہٕ بہٕ گوس خۄش، سٮ۪ٹھاہ گوس بہٕ خۄش۔ پٔر اَتہِ نٮ۪مازا وٮ۪مازا، درٛاے أسۍ واپس کھۄفتنس۔ یہِ صاحب چھُ مےٚ وَنان، دَپان چھُ، 2:30 بجہِ چھُ اَسہِ وۄتھُن، وضوٗ بناوُن تہٕ یور واتُن، اَدٕ بَنہِ اَسہِ جاے۔ یہِ کوٚر اَسہِ برابر، کوٚر یہِ پَتہٕ اَسہِ 5 دۄہَن یہِ۔ تہٕ بہر صورت، ییٚمہِ وِزِ بہٕ صُبحٲے بہٕ ووتُس اور، اَتہِ پوٚر فجر، پوٚر اَتہِ، فجر پٔرِتھ درٛاس بہٕ۔ مےٚ چھُ کیٛاہ تام کُس تامَتھ وَنان۔ مےٚ چھُنہٕ تَران فِکرِ، یہِ کیٛاہ چھُ مےٚ وَنان، یہِ کُس چھُ مےٚ وَنان۔ یہِ چھا ییٚتنَس مےٚ کھَسان یہِ کَتھ، کِنہٕ یَپٲرۍ چھُس بہٕ بوزان یہِ کَتھ؟ بہٕ چھُس ژھانٛڈان کاغذ تِلہٕ بہٕ، یِمنٕے پٮ۪ٹھ چھُس بہٕ لیکھان۔ ہُمِس ہیوٚتُم قلم، ییٚمِس ہیوٚتُم قلم، پٮ۪نسَل وٮ۪نسَل کیٛاہ یہِ مےٚ بَنیو وَتہِ وَتہِ، چھُس بہٕ لیکھان اَتٮ۪س۔ یِم اَتھ سۭتۍ گٔے مےٚ یِم 8 دۄہ۔ نٔیمہِ دۄہ درٛاے أسۍ اَتہِ، أنِکھ خانہ کعبہٕ۔ ییٚلہِ خانہ کعبہٕ أسۍ وٲتۍ، مےٚ کوٚر یِمَن فون۔ خالہٕ صٲبَس جنتِس کوٚر مےٚ فون۔ مےٚ دوٚپُس، "ییٚمہِ کَتھِ چھِ یہِ کَتھ؟" دوٚپُن، "حسن لال، بہٕ وَنَے کَتھ اَکھ، یاد تھٲیزِ۔" دوٚپُن، "اگر زَن قرآنِ مجیٖد پَرَکھ اَکہِ پھِرِ، آز پَرَکھ قرآنِ مجیٖد، پَگاہ پَرَکھ نہٕ کِہیٖنۍ، ترٛیٚیِمہِ دۄہ ٲسی نہٕ یادٕے ژےٚ۔ ترٛیٚیِمہِ دۄہ ٲسی نہٕ یادٕے ژےٚ، ژےٚ کیٛاہ پوٚرُتھ۔ اگر بد کٲم کَرَکھ، بُرٲے کَرَکھ، غلط کٲم کَرَکھ، سُہ روزی عُمرَن یاد۔ لہذا کٔرۍ زِ کٲم، یہِ کَتھ چھُسے بہٕ وَنان، یہِ ژےٚ اَتہِ چھُے یِوان، سُہ تھٲیزِ نوٹ کٔرِتھ کاغذَس پٮ۪ٹھ۔ پَتہٕ ییٚلہِ وارٕ کارٕ گَرٕ واتَکھ، پَتہٕ ہٲیزِ مےٚ۔" گوٚو تَتے پٮ۪ٹھ سُہ ظٲہِر۔ نبی سٕنٛدِ دربار پٮ۪ٹھ، نبی سٕنٛدِ دربار پٮ۪ٹھ۔ حضرت، کانٛہہ کلامہ یُتھ تۄہہِ پننِس پیٖر سٕنٛدِس بارس منٛز لیوٚکھمُت؟ مےٚ چھُ اکھ، یاد چھُ وٕنکیٚنَس؟ مےٚ چھُنہٕ یاد پٮ۪وان پوٗرٕ کینٛہہ، تِکیٛازِ مےٚ چھِ میموری ذٔریعہٕ نہ لاس گٔمٕژ۔ مےٚ چھُ ووٚنمُت یہِ کَتھ، مےٚ چھُ اَتھ کَتھِ دیُتمُت ٹچ حظ۔ ٹھیٖک۔ کَتھ ہٮ۪تھ ووت سُہ شہیٖد دربارَس، مےٚ ہا لول نارَس گُل پھٔلِتھ آے۔ کَتھ ہٮ۪تھ ووت سُے شٲہی دربارَس، مےٚ ہا لول نارَس گُل پھٔلِتھ آے۔ یہِ چھُ وۄندٕ سیرِ منٛز درٕج حظ۔ ٹھیٖک، ٹھیٖک۔ تۄہہِ چھو پَنٕنۍ کِتاب لیٚچھمٕژ، تَتھ کیٛاہ چھُ ناو؟ گۄڈٕنِچ چھِ وۄندٕ سیر تہٕ دوٚیمہِ تہِ چھُ أمۍ جنتٮ۪ن مےٚ ناو ووٚنمُت۔ تَتھ چھُ أمۍ مےٚ ناو تھوٚومُت آگروٲنۍ۔ آگروٲنۍ۔ تہٕ کۭژاہ غزلہٕ چھِو پننہِ تۄہہِ لیٚچھمٕژ؟ گۄڈٕنِکِس منٛز چھِ 115۔ 115۔ نعت شریٖف وغٲرٕ وغٲرٕ ہُہ۔ ٹھیٖک۔ تہٕ دوٚیمِس منٛز تہِ چھِ واریاہ۔ 87 چھِ اَتھ منٛز تہِ، کم سے کم۔ 87۔ السلام علیکم۔ وعلیکم السلام ورحمۃ اللہ۔ حضرت، کیٛاہ چھُو تۄہہِ پانَس ناو حظ؟ مےٚ چھُ منظوٗر احمد بٹ ناو، مگر یہِ ہسا یہِ تخلص چھُم مہتاب۔ مہتاب۔ تہٕ لیکھان چھُس بہٕ شٲعری منٛز مہتاب منظوٗر۔ مہتاب منظوٗر۔ بِلکُل۔ حضرت، اَسہِ ؤنۍتو خالہٕ صٲب کِتھ کٔنۍ زٲنِو تُہۍ؟ آ، بِلکُل صحیح۔ جناب، حضرت خالہٕ صٲب زانن بہٕ یِتھ پٲٹھۍ کہِ مٲنۍتو سُہ اوس پِتٕر مےٚ۔ پِتٕر اوسوٕ تۄہہِ؟ آ۔ میون مول اوس تٔمِس طٲلب، طٲلبِ خاصن منٛز ونو أسۍ، غلام احمد عم صٲب چھُ تِہُنٛد ناو، تِم تہِ ٲسۍ اصل مزاحیہ شٲعر، اصل قلم کار ٲسۍ تِم۔ تہٕ تٔمِس تہٕ خالہٕ صٲبس اوس پانہٕ ؤنۍ یاران، خالہٕ صٲب اوس تٔمۍ سٕنٛدِ وساطت سون گرٕ یِوان۔ تہٕ پتہٕ یُتھُے أسۍ پھانپھلے تھوڑا بٔڑۍ بٔڑۍ گٔے، تہٕ میون مول گوٚو رحمتِ حق لگ بگ 93 منٛز، تَمہِ وِزِ اوسُس بہٕ میٹرِکس پران۔ مگر اَسہِ روٗد خالہٕ صٲبُن اَتھٕ ہمیشہِ پٮ۪ٹھ۔ اَسہِ تہِ روٗد خالہٕ صٲب سۭتۍ یُن گژھُن ٹھیٖک ٹھاک پٲٹھۍ، یِہُنٛد گرٕ أسۍ ٲسۍ یِوان۔ چوٗنٛکہِ بحیثیتِ طٲلب روٗدُس نہٕ بہٕ خالہٕ صٲبَس سۭتۍ کینٛہہ، البتہٕ بحیثیتِ نیٚچوٗ روٗدُس۔ بحیثیتِ نیٚچوٗ روٗدُس بہٕ تٔمِس سۭتۍ۔ ییٚلہِ بہٕ بحیثیتِ نیٚچوٗ سُہ وٕچھان چھُسَن یا پننہِ گامُک اکھ بسکیٖن دار وٕچھان چھُسَن، میانٮ۪ن نظرن منٛز چھِنہٕ خالہٕ صٲبنِس ذاتس ہمسایہِ گٔری منٛز، رشتہٕ دٲری منٛز، رشتن ہٕنٛز لحاظ کرنس منٛز کٕہٕنۍ تہِ لغزش روٗزمٕژ میانٮ۪ن نظرن منٛز، کہِ کٕہٕنۍ ہیٚکہِ نہٕ یہِ ؤنِتھ کہِ خالہٕ صٲبنہِ سۭتۍ آسہِ تکلیٖف کٲنٛسہِ ووتمُت، خالہٕ صٲبنہِ سۭتۍ آسہِ کٲنٛسہِ آزار کانٛہہ ووتمُت۔ خالہٕ صٲبٕنۍ ہمساین أکۍ چھُ مےٚ اکھ واقعہ اکھ ووٚنمُت، یہِ خالہٕ صٲبنہِ مرنہٕ، رحمتِ حق سپدن پتہٕ، یُس اکھ میانہِ خٲطرٕ چھُ اکھ سبق اکھ، تہٕ تۄہہِ خٲطرٕ تہِ، بوزن والٮ۪ن خٲطرٕ تہِ چھُ سبق اکھ۔ اکھ شخص اکھ چھُ یِوان، یہِ چھُ کران سودا خالہٕ صٲبس سۭتۍ۔ سودا۔ سودا چھُ کران، یہِ ماچھ گن چھُ ہٮ۪وان یہِ خالہٕ صٲبُن مٔلۍ۔ خرٕ چھُ گژھان سودا، 5000 رۄپیہِ چھُ گژھان قۭمتھ۔ یہِ چھُ تُلان رۄپیَس 5000، دِوان چھُ کٔمِس؟ خالہٕ صٲبَس۔ 7000 چھُ گژھان سودا، 5000 چھُ دِوان خالہٕ صٲبَس یہِ۔ تہٕ گوٚو سودا، یہِ چھُ ماچھ ترٛمبُر چھُ بنٛد۔ یُتھُے یہِ ماچھ کَڑنہِ آو، ماچھ چھُ أمۍ کوٚڑمُت تہٕ یہِ چھُ یِوان خالہٕ صٲبنِس دربارَس منٛز، یہِ چھُ بِہِتھ۔ خالہٕ صٲبُن چھُ یہِ، یہِ چھُ مےٚ یہِ شخص پانہٕ فرماوان کہِ دوٚپُن، خالہٕ صٲبُن ہسا یُتھُے میٲنِس بٕتھِس کُن وُچھ تہٕ أمۍ دوٚپ، دوٚپُن، ہتو، مےٚ چھُ پَتہ ژےٚ آے گاٹہٕ، ژےٚ درٛٲے نہٕ اَمہِ ماچھ گَنہٕ منٛزٕ کِہیٖنۍ، مگر ژےٚ چھُے لفظ مےٚ سۭتۍ کوٚرمُت۔ یہِ شخص چھُ وَنان مےٚ، حمیٖد صٲب چھُ أمِس ناو، سُہ چھُ ہمسایہِ یِمَن، عبدالحمیٖد حجام چھُ تٔمِس ناو۔ حمیٖد صٲب چھُ مےٚ وَنان، دوٚپُن، مےٚ حظ ووٚن خالہٕ صٲبَس، مےٚ سا، اَہَن حظ، یہِ چھُ پَزر، مےٚ چھُ ژےٚ سۭتۍ لفظ کوٚرمُت، بہٕ نہ حظ پھِرٕ نہٕ پَنُن لفظ واپَس، نہٕ وَنَے بہٕ ژےٚ، مےٚ نہ حظ درٛاو نہٕ کینٛہہ، مےٚ چھُ نادیٖدَس کوٚرمُت سودا۔ مۄختصر کلام چھُ یہِ کہِ خالہٕ صٲب چھُ أمِس یِم 5000 رۄپیہِ واپس سوزان۔ یُتھ اوس سُہ رحم دِل۔ خالہٕ صٲب چھُ أمِس سُہ 5000 رۄپیہِ واپس سوزان، تِکیٛازِ ژےٚ درٛاے نہٕ میٛانہِ ماچھ گَنہٕ منٛز کِہیٖنۍ۔ ییٚلہِ زَن اگر خالہٕ صٲب یژھِ ہا، تٔمِس اوس نہٕ جٲیِز تہِ بَنان سُہ واپس سوزُن کینٛہہ۔ یہِ اوس سودا گوٚمُت۔ یہِ اوس سودا گوٚمُت، مگر اَسہِ چھِ وٕچھِنۍ خالہٕ صٲبٕنۍ اِنسٲنیت کِژھ ٲس۔ نیک دِلی۔ نیک دِل کوٗتاہ اوس سُہ۔ تٔمِس لٔج یہِ پَتہ، أمِس آو گاٹہٕ میٛٲنِس، یہِ ہسا یہِ، سوداہَس منٛز۔ تٔمۍ تُلۍ پونٛسہٕ سٲری، دِتِن أمِس واپَس۔ یہِ چھِ خالہٕ صٲبٕنۍ زِندگی روٗزمٕژ مےٚ برونٛٹھ کَنہِ۔ وۄنۍ چھُ، چوٗنٛکہِ آز أسۍ عُرسہِ مُبارک مَناوان خالہٕ صٲبُن، أسۍ کَرو اللہ تعالیٰ ہَس کُن دُعا، پروردگارا، خالہٕ صٲبٕنۍ درجات کر بُلند۔ آمین۔ پروردگارا، تٔمۍ سٕنٛدِس اہلس عیالس دِ عزت۔ آمین۔ یتھ گامس دِ عزت۔ آمین۔ پروردگارا، آمین کرن والٮ۪ن ہُنٛد یِم تہِ مُراد چھِ، یِم تہِ مقصد چھِ، تِم کر پوٗرٕ۔ رٕتۍ مُراد۔ آمین۔ پروردگارا، وسیٖلہٕ اوٚنُے جناب حضرت خالہٕ صٲب، وسیٖلہٕ اوٚنُے جناب حضرت لالہٕ صٲب، جناب حضرت محمد عربی صلی اللہ علیہ وسلم۔ از کر آمین کرن والٮ۪ن ہٕنٛدۍ حاجت روا۔ پروردگارا، از کر کُل اُمتانِ محمدس مغفرت، تِہنٛدی پاسہٕ ییٚمہِ گامہٕ کٮ۪ن ارواحن مغفرت۔ بے نیاز خدایا، ژٕ چھُکھ بوزان، ژٕ چھُکھ وٕچھان، ژٕ چھُکھ سمیع البصیر۔ ژےٚ چھُے سانٮ۪ن دِلن ہُنٛد حال معلوٗم۔ پروردگارِ کریمہ، دِلن ہٕنٛدۍ راز زانن والہِ خدایا، سٲنۍ دِلن ہٕنٛدۍ نیک مُراد کر پوٗرٕ۔ آمین۔ پروردگارا، نیک مُراد کر پوٗرٕ۔ آمین۔ پروردگارا، مُلکہِ کشمیٖرس کر پنٕنۍ رحمتٕچ نظر۔ آمین۔ پروردگارا، پنُن رحم کرُس۔ آمین۔ پروردگارا، پنُن رحم کرُس۔ آمین۔ پروردگارا، یُس یہِ صوٗفی ازم أسۍ پکناوان چھِ، پروردگارا، اتھ یِم تہِ گۄڈٕ برن، تِہنٛدِس عیالس بر ژٕ گۄڈٕ۔ آمین۔ پروردگارا، یِم اسہِ یِم چینلہِ وٲلۍ چھِ یا یِم سانہِ کتھٕ ریکارڈ کران چھِ، پروردگارا، یِہنٛدۍ خانہٕ تہِ آباد۔ آمین۔ یِم چھِ اتھ چیٖزس لول بران، یِہنٛدِس خانس بر ژٕ لول۔ آمین۔ پروردگارا، بہٕ پاسہِ نبی اکرم صلی اللہ علیہ وسلم، یۄس یہِ حاجت تس تہِ روا، آمین۔ یۄس یہِ حاجت تس تہِ روا۔ آمین۔ بحقِ تکبیر، اللہ اکبر، اللہ اکبر، لا الہ الا اللہ، واللہ اکبر، اللہ اکبر، وللہ الحمد۔